السلام علیکم، آز بناوو أسۍ پِنٛڈچہِ۔ پِنٛڈچہِ یِمن زن کٔشیٖرِ ہِنٛدۍ کینٛہہ کریل تہِ چھِ ونان، کینٛہہ تریل تہِ چھِ ونان۔ تہٕ آز بناوو أسۍ یِمنٕے پِنٛڈچن اکھ مزٕدار سیُن۔ وۄمید چھِ زِ تۄہہِ کھسِوٕ یہِ سیُن ضروٗر پسنٛد تہٕ تُہۍ تہِ بنٲیِو تہٕ بیٚیہِ ٲسۍزیو باقین سۭتۍ شیئر تہِ کران۔ تہٕ پٔکِو کرو جلدی جلدی شروٗع۔ ساروی کھۄتہٕ گۄڈٕنٮ۪تھ چھُ مےٚ یَتھ بانَس منٛز یِم پِنٛڈچہِ نِمٕژ۔ پِنٛڈچہِ چھُ مےٚ اوٚڑ کِلوٗ نیوٗمُت اَلہٕ پَلہٕ، تہٕ یِم تھٲے مےٚ صاف کٔرِتھ تہٕ یِمَن تھوٚو مےٚ نیُک نیُک کٔرِتھ۔ یَپٲرۍ زول مےٚ گیس تہٕ گیسَس پٮ۪ٹھ تھٲو مےٚ تٲو، تایہِ منٛز ترٛٲے مےٚ تِلَس زٕ کرٛیٚنٛڈ۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ یِم پِنٛڈچہِ نیُک نیُک کٔرِتھ ییٚتھۍ منٛز تہٕ دِمو أسۍ یَتھ تٔلِنۍ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت میٖڈیَم فٕلیم پٮ۪ٹھ تہٕ أسۍ دِمو یَتھ پھیُر پھیُر۔ تہٕ اَمہِ پَتہٕ تھاوو أسۍ یَتھ پٮ۪ٹھٕ ڈَکھنہٕ تہٕ پیٛارو أسۍ 5 مِنٹَن۔ 5 مِنٹ گٔژھِتھ آسَن یِم نرم گٔمٕتۍ تہٕ بیٚیہِ دِمہوس تٔلِنۍ۔ کَلِم تھوڑا ہلکہٕ برٛاوُن ہی گژھن تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ یہِ گَنٛڈٕ اَکھ نیُک نیُک کٔرِتھ اوٗرۍ۔ گَنٛڈٕ اَکھ نیُک نیُک کٔرِتھ دِمو أسۍ یَتھ أتھۍ سۭتی بیٚیہِ تٔلِنۍ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت میٖڈیَم فٕلیم پٮ۪ٹھٕے۔ زیادٕ زالہوکھ نہٕ أسۍ یِم کِہیٖنۍ، ہلکہٕ فرٛاے کَرہوکھ أسۍ یِم۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یِم نیٖلۍ تہٕ وۄزٕلۍ مرژٕوانٛگن چھِ مےٚ نیُک نیُک کٔرمٕتۍ زٕ پانٛژھ، تہٕ یِم ترٛاوو أسۍ أتھۍ سۭتی۔ اَمہِ سۭتۍ چھُ اَتھ واریاہ مَزٕ گژھان۔ تہٕ یِمن ییٚتھۍ سۭتی تٔلِنۍ دِتھ ترٛاوو أسۍ یَتھ یہِ أدرَکھ تہٕ رُہُن پیسٹ اَکھ چمچہٕ، تہٕ بیٚیہِ ترٛاوو أسۍ یِم سبٕز ٲلہٕ ترٛےٚ، بیٚیہِ ترٛاوہوس زِرِ پھٔلۍ اوٚڑ چمچہٕ، بیٚیہِ ترٛاوہوس یہِ بٲدیان پاوڈر اَکھ چمچہٕ، بیٚیہِ ترٛاوہوس لیٚدرِ چمچہٕ اَکھ، بیٚیہِ ترٛاوہوس یہِ دانہِ وَل پاوڈر اَکھ چمچہٕ، بیٚیہِ ترٛاوہوس یہِ گرم مسالہٕ پاوڈر اَکھ چمچہٕ، بیٚیہِ ترٛاوہوس یہِ مرژٕوانٛگن اوٚڑ چمچہٕ، بیٚیہِ ترٛاوہوس نوٗنہٕ چمچہٕ اَکھ۔ تِم سٲری مسالہٕ ترٛٲوِتھ رلاوو أسۍ یِم ییٚتھۍ سۭتی۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت تہٕ یِم مسالہٕ کَرہوکھ أسۍ أتھۍ سۭتی ہلکہٕ فرٛاے۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ بوٚڑ ہیوٗ آبہٕ اَکھ کَپ تہٕ رلاوہون أسۍ یہِ۔ تہٕ پٮ۪ٹھٕ تھاوہوس وۄنۍ ڈَکھنہٕ تہٕ کَرہون أسۍ وۄنۍ یہِ تیار، یوٚت کال یہِ آب وۄنۍ شرٛوپہِ۔ کینٛہہ کال گٔژھِتھ کَرہون أسۍ یہِ چیک، آب چھُ شرٛوپیومُت تہٕ سون مَزٕدار سیُن چھُ تیار۔ وٕچھ حظ، آہا ہا، اورٕ چھِ مُشکِنۍ اَطفر تہِ یِوان۔ تہٕ وۄمید چھِ زِ تُہۍ بَنٲیِو یہِ سیُن ضروٗری۔ بیٚیہِ ٲسۍزیو لیکھان اَسہِ کمنٹ سیکشنَس منٛز کہِ کِژھ چھو تۄہہِ باسان یِم سانہِ ریسِپیٖز۔ وٕچھ حظ، گیس تھاوو أسۍ وۄنۍ بنٛد تہٕ کَرہون أسۍ یہِ بَتَس سۭتۍ ٹیسٹ یا ژۄچہِ سۭتۍ ہٮ۪کون کھٮ۪تھ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ أزِچ ریسِپی پَسنٛد آمٕژ۔ تہٕ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن نَیَن ریسِپیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔